لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة ابن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال مولانا أمير المؤمنين علي بن أبي طالب عليهما السلام: فإنكم لو قد عاينتم ما قد عاين من مات منكم لجزعتم ووهلتم وسمعتم وأطعتم. ہدیہ مشکل کشا امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام، آواز بلند صلوات۔ پروردگار عالم سُنٛد شکر و ثنا، حمد و ثنا، ییٚمۍ خلاق کائناتن توفیق دیُت یتھ عظیم دۄہس منٛز پننِس بارگاہس منٛز سربہِ سجود گژھنس۔ تمہِ پتہٕ توفیق دیُتُن دسترخوان محمد و آل محمد علیہم الصلوۃ والسلامس پٮ۪ٹھ حاضر سپننس۔ پروردگار عالمس انُکھ یِمے محمد و آل محمد شفیع، بس بار الہا بپاس محمد و آل محمد علیہم السلام سٲنۍ یہِ عبادت و اطاعت تھاو پننِس بارگاہس منٛز قبول۔ سون ییٚتٮ۪ن حاضر گژھُن، بوزُن، پرُن، سمُن تھاو پننِس بارگاہس منٛز قبول۔ اسہِ سارنٕے کر عاقبت بہ ایمان عطا، سانٮ۪ن گۄنہن کر گُذران، سانٮ۪ن بیمارن بخش شفا، عالم اسلامس کر فتح و نصرت کامیابی عطا، امام زمانس کر اذن فرج عطا، ببرکت صلوات بر محمد و آل محمد۔ ایام ماہ رجب المرجب چھِ ولادت و شہادتٕکۍ ایام، تہٕ نصف ماہ رجب پتھ کُن ترٛوو، یتھ منٛز ولادت با سعادت امیر المؤمنین علیہ الصلوۃ والسلام و رحلت و شہادت شریکت الحسین جناب زینب کبریٰ سلام اللہ علیہا اوس۔ وُنہِ تہِ انسانس فرصت یِمن باقی ایامن منٛز، یتھ منٛز وسیلہٕ در چھُ باب الحوائج امام موسیٰ بن جعفر علیہ الصلوۃ والسلام، یتھ منٛز وسیلہٕ در چھُ کل ایمان سُنٛد سُہ محسن اسلام جناب ابو طالب علیہ الصلوۃ والسلام، تہٕ یتھ منٛز وسیلہٕ در چھُ پانہٕ خاتم النبیین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، تاکہ انسان یِمن ہستین ہٕنٛز تعلیم رٔٹِتھ ییٚمہِ رٮ۪تہٕ منٛز تِتھ کٔنۍ نیرِ کہِ پروردگار عالم گژھِ اعلان کرُن، گویا یِم میٲنۍ بندٕ آے، اطاعت رٔٹٕکھ، بندگی رٔٹٕکھ، عمل کٔرٕکھ توبہٕ کوٚرُکھ، استغفار کوٚرُکھ، تہٕ امہِ پتہٕ چھِ تتھ رٮ۪تس منٛز دٲخل گژھن وٲلۍ، یتھ منٛز آیات چھِ مختلف امامن ہٕنٛز، تہٕ خصوصاً سٲنِس وقتہٕ کِس امامس، امام زمان عجل اللہ تعالیٰ فرجہ الشریف سُنٛد، یُس امام انسانن ہدایت چھُ کران، رہبری چھُ کران، نظر عنایت و لطف چھُ کران کہ انسان چھُ یِتھِس فتنہٕ کِس دورس منٛز، خواب غفلت منٛز بیدار گٔژھِتھ أمِس امامس یاد کران، سر بہ سجود گژھان، دربارگاہ رب العزت ترک معصیت کران اور تتھ رٮ۪تس خٲطرٕ آمادٕ گژھان، یتھ منٛز یہِ انسان پتہٕ مہمان خداوند تبارک و تعالیٰ چھُ بنان۔ لہذا امے چیز خٲطرٕ مولائے متقیان، امیر بیان، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام پننٮ۪ن کلماتن منٛز، خطباتن منٛز، ارشاداتن منٛز، بیاناتن منٛز أمِس بندے خدایس، أمِس مسلمانس، أمِس پننِس دوستس، أمِس پننِس محبس بیدار کران، ہوشدار دِوان کہ انسان، زندگی چھِ غنیمت، یِم ایام چھِ غنیمت، یِم رٮ۪تھ چھِ غنیمت، یِم دۄہ چھِ غنیمت۔ لہذا انسان متراو نندر غفلتٕچ، بیدار گژھ، کیازِ یہِ نہ پتہٕ تمہِ ساتہٕ ژٕ بیدار گژھکھ ییٚمہِ ساتہٕ سٲری بیدار گژھن۔ یہِ نہٕ چانیو أچھو پٮ۪ٹھ تمہِ ساتہٕ پردٕ تھوٚد وۄتھِ ییٚمہِ ساتہٕ تمام انسانن ہٕنٛدِ أچھو پٮ۪ٹھ پردٕ تھوٚد چھُ وۄتھان۔ یہِ حدیث و روایت اتھ کُن اشارٕ چھُ کران، الناس نیام، لُکھ چھِ شٔنگِتھ۔ ییٚمہِ ساتہٕ یِم مرن، یِم گژھن ہُشار۔ گویا یِم چھِ غفلتس منٛز یتھ دُنیاہس منٛز۔ وۄنۍ ییٚمہِ ساتہٕ مرنہٕ کِس آنس منٛز واتن، احتضارس منٛز واتن، پردٕ تھوٚد وۄتھکھ، ادٕ وٕچھن پنٕنۍ کُل زندگی کہِ 60 ؤری، 70 ؤری انسان مےٚ کیٛاہ چھُ حٲصِل کوٚرمُت۔ یہِ چھُ روایت اتھ کُن اشارٕ کران، یِہوٚے احتضارس منٛز انسان محتضر، یُس أسۍ وٕچھان چھِ، أسۍ چھِ ونان کینٛہن سیکنڈن منٛز، اہن حظ، پوشس ہیوٚتُن مُشک، گویا ییٚمہِ دُنیا درٛاو، قبضِ روح گوس۔ مگر روایت ونان أتھۍ حالتس منٛز، ییٚتٮ۪ن تُہۍ قرآن چھِوس آسان پران، ییٚتٮ۪ن تُہۍ أمِس محتضرس شربت آپراوان چھِو، وداع چھِو آسان کران، یہِ انسان چھُ آسان أتھۍ لحظس منٛز پنٕنۍ پوٗرٕ زندگی چھس یِوان برونٛہہ کنہِ بیان، لۄکچار پٮ۪ٹھٕ، بالغ گژھنہٕ پٮ۪ٹھٕ الی اتھ دۄہس تام انسان چون زندگی ہُنٛد حٲصِل کیٛاہ چھُ، ژٕ کیٛاہ ہٮ۪تھ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ امیر المؤمنین علیہ الصلوۃ والسلام نہج البلاغہ کِس خطبہ نمبر 20س منٛز أتھۍ چیٖزس کُن اشارٕ کران، یُس مرحوم سید رضی رضوان اللہ تعالیٰ علیہ چھُ انان جمع کٔرِتھ بعنوانِ 20ہِم خطبہ۔ اور مفسرینو یِم اتھ کلامس واقف چھِ، احادیث و روایاتن واقف چھِ، فرمٲیش کران کہِ أسۍ ہسا چھِ روایاتو نِش حٲصِل کران، گویا یہِ بیان تہٕ یہِ خطبہٕ چھُ مولائے متقیان علیہ الصلوۃ والسلام تمہِ دۄہ دِوان، ییٚمہِ دۄہ ظٲہری خلافت چھُ رٹان، لُکھ چھِ یِوان کہِ مولا، اسہِ حظ چھِ وۄنۍ چٲنۍ ضروٗرت، وۄنۍ چھُنہٕ کانٛہہ ہٲدی، رہبر، رہنما نہٕ کینٛہہ، لہذا چھُ یِوان درخانِ امیر المومنین علیہ الصلوۃ والسلام۔ اور مولا یہِ شرائطن سان یہِ ظٲہری خلافتٕچ لاگام رٔٹِتھ، امہِ پتہٕ یُتھُے گۄڈٕنیُک جمعہ چھُ یِوان، روایت ونان، امے گۄڈٕنِکے جمعہ چھُ امیر المومنین علیہ الصلوۃ والسلام یِہوٚے خطبہٕ پننٮ۪ن سامعیٖنن بیان کران۔ مرحوم شیخ کلینی رضوان اللہ تعالیٰ علیہ چھُ کتاب اصول کافی منٛز أتھۍ چیٖزس کُن اشارٕ کران کہِ مولائے کائنات علیہ الصلوۃ والسلام چھُ گویا اتھ خطبس منٛز لُکن حِس دِوان، بیدٲری دِوان کہِ انسانو، اے مسلمانو، اے محبو، یِمن انسانن سۭتۍ تُہۍ بیعت کٔرِو، یِمن انبیاء تہٕ اولیاء خداین تہٕ بالخصوص اہل بیت اطہار علیہم الصلوۃ والسلامن، یِہنٛدِس دروازس پٮ۪ٹھ تُہۍ یِیِو، بیعت کٔرِو، یِمن ؤنِو کہِ أسۍ چھِ تُہنٛدِس عصمتس پٮ۪ٹھ اعتقاد و ایمان، تُہنٛدِس عظمتس پٮ۪ٹھ ایمان، یِمن سۭتۍ کٔرۍزیو نہٕ پتہٕ خیانت کینٛہہ۔ اتھ چیٖزس کُن اشارٕ کٔرِتھ مولا علیہ الصلوۃ والسلام گۄڈٕنیتھ ییٚمہِ جملہٕ پٮ۪ٹھ اشارٕ کران، فَإِنَّكُمْ لَوْ قَدْ عَايَنْتُمْ، اے انسانو، اے نماز گزارو، تُہۍ حض چھِو گویا غفلت کِس عالمس منٛز شۄنٛگِتھ۔ تُہۍ چھِو تمہِ ساتہٕ یتھ دروازس پٮ۪ٹھ آمٕتۍ دق الباب کرنہِ، یُس باب العلم سُنٛد دروازٕ چھُ، ییٚتٮ۪ن تۄہہِ ؤری واد گوٚو ظلمتن منٛز، ؤری واد گوٚو تتھ حالتس منٛز زندگی گُزاران، گویا غٲفِل روٗدِو۔ وۄنۍ چھِو آمٕتۍ، مگر امہِ برونٛہہ کہِ امیر المؤمنین علیہ الصلوۃ والسلامس سۭتۍ بیعت کٔرِو، پتہٕ پتہٕ پٔکِو، محبتُک دعویٰ کٔرِو، بہٕ مولا چھُس اعلان کران تۄہہِ، گویا تُہۍ ٲسِو غٲفِل۔ تُہۍ چھِو تمہِ عنوانہٕ زندگی گُزاران، گویا نعوذ باللہ معاذ اللہ، نہ خدایی چھُ، نہ قرآنٕے چھُ نٲزِل گوٚمُت، نہ آخرتٕے چھُ، نہ قبر چھُ، نہ حساب و کتاب چھُ۔ یہِ کیازِ چھِو تُہۍ اتھ حالتس منٛز؟ فَإِنَّكُمْ لَوْ قَدْ عَايَنْتُمْ، کیازِ کہِ تُہنٛدٮ۪ن أچھن پٮ۪ٹھ چھُ دُنیاہن غفلتُک پردٕ ترٛوومُت۔ تُہۍ چھِو غٲفِل، تُہۍ چھِو پننہِ زندگی منٛز مست۔ مَا قَدْ عَايَنَ مَنْ مَاتَ مِنْكُمْ، اگر تۄہہِ پردٕ تھوٚد وۄتھِ اور سُے چیٖز تُہۍ مُشاہدٕ کٔرِو یُس تُہنٛدیو امواتو وُچھ ییٚمہِ دُنیا نیران نیران، یُس تُہنٛدیو مٲلیو ماجو، آباو اجدادو، یِم تہِ تۄہہِ برونٛہہ سفرس درٛاے، اتھ سفرس پٮ۪ٹھ یِمن تُہۍ زیارت اہل قبورس منٛز تہِ اشارٕ چھِو کران، سلام کٔرِتھ، اے اہل قبور، تۄہہِ پٮ۪ٹھ ٲسنو سلام، تُہۍ درٛایِو اتھ سفرس، مگر أسۍ چھِ اعلان کران، أسۍ تہِ چھِ جلدی تۄہہِ سۭتۍ ملحق گژھان۔ یہِ نہٕ تُہۍ ؤنِو، تُہی یوت گٔیِو ییٚمہِ عالمہٕ، أسۍ چھِو تۄہہِ سوزان فاتحہ و خیرات و صلوات و صدقات، بلکہِ أسۍ تہِ چھِ اتھ سفرس، اتھ کاروانس سۭتۍ رلن وٲلۍ۔ اور امیر المومنین علیہ السلام فرمٲیش کران، اگر سُے چیٖز تُہۍ مُشاہدٕ یتھ دُنیاہس منٛز کٔرِو، یِم تُہنٛدۍ اموات و آبا و اجداد وٕچھان چھِ مرنہٕ وِزِ، تُہۍ کیٛاہ کٔرِو؟ تُہۍ دِیِو نالہٕ ژھٔٹِو، فریاد ژھٔٹِو۔ وسمعتم، اور تُہۍ ترٛٲیِو غفلتٕچ نِندٕر أتی، تُہۍ ؤتھِو، تُہۍ دِیِو کن، قال اللہ، قال رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِم تۄہہِ پیشوا بناوان چھِوکھ اولیاء خدا پننِس دیٖن کٮ۪ن معاملاتن منٛز، تُہۍ پٔکِو نہٕ فقط یِمن پتہٕ پتہٕ کینٛہہ، بلکہِ تُہۍ کٔرِو یِہٕنٛز اطاعت تہِ۔ یعنی غفلت ترٛٲیِو، ؤتھِو، کمر گٔنٛڈِو۔ یہِ کیٛاہ چھا مولا تۄہہِ بیان کرِ ہا، پیغمبر بیان کرِ ہا، قرآن بیان کرِ ہا، تُہۍ روٗزِو اتھ اطاعت کران، مگر شرط اگر تُہۍ سُے حال وٕچھِو یُس تُہنٛدیو اجدادو وُچھ۔ یعنی تُہۍ چھِو شۄنٛگِتھ، غٲفِل چھِو۔ یہِ غفلتٕچ نِندٕر ترٛٲیِو، ہُشار گٔژھِو، بیدار گٔژھِو۔ امہِ برونٛہہ کہِ انسان تُہۍ وٲتِو تٔتھۍ مرحلس کہِ تۄہہِ یی پردٕ تھوٚد تُلنہٕ، پوٗرٕ زندگی ہٕنٛز کمٲے یی برونٛہہ کنہِ ہاونہٕ۔ 15 وہرِ پٮ۪ٹھ ونو أسۍ، ترٛاوو 15 وہرِ برونٛہہ اُکنُے، مستوراتن ہٕنٛدۍ 9 ؤری، 10 ؤری اُکنُے، یِہوٚے بلوغ یتھ پٮ۪ٹھ انسان مکلف بیان چھُ، اتہِ پٮ۪ٹھ اتھ دۄہس تام تۄہہِ یِیو انسان سٲرٕے زندگی بیان کرنہٕ کہِ تۄہہِ کیٛاہ چھُ کوٚرمُت۔ غٲفِل روٗدمٕتۍ، امام تنہا ترٛوومُت، قرآنٕکۍ فرموٗدات یِتھَے کٔنۍ ترٛٲومٕتۍ، فقط تلاوت کٔرمٕژ، یتیٖمو نِش غٲفِل روٗدمٕتۍ، دُنیہکیو حالاتو نِش غٲفِل، حق نِش غٲفِل، ظٲلمس نِش نفرت کرنس نِش غٲفِل، مظلوٗمس یٲری کرنہٕ نِش غٲفِل، واجبات ادا کرنس منٛز غفلت۔ امہِ پتہٕ ؤنِو، پروردگارا، اکھ مہلت، أسۍ گژھو واپس وۄنۍ دُنیاہس منٛز۔ ندائے پروردگار یِیہِ، انسان کیٛاہ کٔرِو وۄنۍ دُنیاہس واپس گٔژھِتھ؟ 70 ؤری کم ٲسیا، 60 ؤری کم ٲسیا، 100 ؤری کم اوسیا؟ اکوے جواب دِیہِ انسان، پروردگارا، تاکہ بہٕ دِمہٕ ہا عمل صالح انجام۔ ندائے پروردگار، اے انسان، واریاہ مہلت ٲس یہِ عمل صالح انجام دِنس، مگر ژےٚ دِژٕتھ نہٕ انجام کینٛہہ۔ مولائے کائنات علیہ السلام أتھۍ چیٖزس کُن اشارٕ کران۔ تُہۍ کیٛازِ چھِو غٲفِل؟ اتھ خطبس منٛز یِمن انسانن کُن یُس تا قیام قیامت انسانیتس خٲطرٕ دوا چھُ، نسخہ ہدایت چھُ۔ کیٛازِ؟ ولکن محجوب عنکم ما قد عاینوا وقریب ما یطرح الحجاب۔ کیٛازِ کہِ تُہۍ چھِو امہِ عنوانہٕ غفلتس منٛز آرام سان زندگی گُزاران، لُکن ہُنٛد حق غصب کٔرِتھ آرام سان نِندٕر یِوان، مالہِ یتیٖم رٔٹِتھ آرام سان نِندٕر یِوان۔ کٲنٛسہِ مظلوٗم سٕنٛز ندا بوٗزِتھ أمِس یٲری نہ کران، آرام سان نِندٕر یِوان۔ وٲجبات ترک گژھان، امر بالمعروف نہ کران، آرام سان أمِس انسانس نِندٕر یِوان۔ مولا بیان کران، کیازِ؟ کیازِ تۄہہِ چھُو حجاب یِمن أچھن پٮ۪ٹھ۔ تۄہہِ چھو نہٕ چشمِ بصیرت کھُلرایمژ کینٛہہ۔ اور یہِ زٲنِو، قریب چھُ سُہ وقت ییٚمہِ دۄہ تُہنٛدیو أچھو پٮ۪ٹھ یہِ پردٕ یی تھوٚد تُلنہٕ۔ تُہۍ وٕچھِو، کم کم موقعہٕ چھِو تۄہہِ یِتھَے کٔنۍ ترٛٲومٕتۍ۔ کمن کمن جاین قرآن تۄہہِ اوسمُت آلو کران، تۄہہِ چھُوس نہٕ لبیک کوٚرمُت کینٛہہ۔ کمن کمن جاین پیغمبر فریاد دِوان، تۄہہِ چھُو نہٕ اتھ زندگی منٛز تٔمِس لبیک کوٚرمُت کینٛہہ۔ کمن کمن جاین تۄہہِ انسانن امام وقت اوسمُت بُلاوان، ندا دِوان، مگر تۄہہِ نہ چھو نہٕ یٲری کٔرمٕژ تٔمِس امامس کینٛہہ۔ مگر یہِ زٲنِو، پردٕ وۄتھِ تھوٚد۔ اتٮ۪ن ییٚتٮ۪ن یہِ پردٕ تھوٚد وۄتھِ، اکوے چیٖز کٔرِو تُہۍ، اکوے چیٖز ہیٚکِو کٔرِتھ۔ تُہۍ ؤنِو، اے کاش بیٚیہِ میلہِ ہا زندگی، اے کاش بیٚیہِ میلہِ ہا جوٲنی، اے کاش بیٚیہِ میلہِ ہا مال، اے کاش بیٚیہِ میلہِ ہا موقعہٕ، أسۍ کرو اطاعت امام زمان۔ اے کاش بیٚیہِ میلہِ ہا موقعہٕ، أسۍ کرو اطاعت پیغمبر و اطاعت قرآن۔ مگر مولا فرمٲیش کران، اے میانیو بوزن والیو، یِمن تام یِم کلمات واتن، یہِ زٲنِو، مگر یہِ فریاد ژھٹُن، یہِ حسرت کھیوٚن، امہِ ورٲے کانٛہہ تۄہہِ فٲیدٕ واتہِ نہٕ، یا زندگی بیٚیہِ یی نہٕ عطا کرنہٕ کینٛہہ۔ تۄہہِ یِیو نہٕ موقعے دِنہٕ۔ تُہۍ ٲسِو پتہٕ وٕچھان، ییٖتیٛاہ ؤری غفلتس منٛز، گرچہِ صبح و شام تۄہہِ زندگی اوس آلو کران۔ یہِ مرُن، یہِ زیوٚن، یہِ فاتحس گژھُن، یہِ جنازٕ کرُن، سورُے یِم دُنیہٕکۍ حالات ٲسۍ ونان، انسان بیدار گژھتا، قٲفلہ چھُ کتھ تام وتہِ کُن پکان، کُس تام چھُ ژےٚ برونٛہہ گژھان، ژےٚ تہِ حظ چھُے أتھۍ وتہِ پٮ۪ٹھ گژھُن۔ تلا کر واجبات ادا، تلا کر مظلوٗمن ہٕنٛز کتھ، تلا کر امر بالمعروف و نہی عن المنکر، تلا کر یُس ژےٚ نِش حق باقین نِش یہِ حقدارس واتناو۔ مگر ژٕ اوسُکھ غٲفِل۔ امہِ پتہٕ مولا فرمٲیش کران، فرماوان، مفسرین ییٚمہِ ساتہٕ یتھ خطبس تشریح کران کران چھِ، مولائے کائنات علیہ السلام فرمٲیش کران، پردٕ وۄتھِ، یِم وٕچھن حقیقت ہر چیٖزس نتیٖجہٕ کیٛاہ چھُ، مگر کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ توبٕچ مہلت تہِ وۄنۍ باقی آسٮ۪کھ نہٕ، کیٛازِ روایت چھُ اتھ کُن اشارٕ کران۔ توبٕچ مہلت چھُ انسانس یوٚتن تام احتضارس تام واتہِ۔ اتٮ۪ن تہِ ونہِ، پروردگارا، بہٕ چھُسے پشیمان، نادان اوسُس، استغفر اللہ ربی و اتوب الیہ۔ وصیت کرِ، فلٲنۍ سُنٛد مال، یہِ دیٖزیو تٔمِس تمام چیٖز۔ مگر یان انسان احتضارس منٛز واتہِ، توبُک دروازٕ تہِ چھُ بنٛد گژھان۔ مولا کیٛازِ؟ فرمووُس، کیٛازِ أمِس چھُ آسان پردٕ وۄنۍ تھوٚد ووٚتھمُت۔ وۄنۍ چھُ وٕچھان میون نتیٖجہٕ کیٛاہ چھُ۔ ہُتھ عالمس چھُ نظر کران۔ وۄنۍ چھُ پنُن نتیٖجہٕ وٕچھِتھ ونان، بہٕ کرٕ ہا وۄنۍ سُفٲرِش۔ مےٚ چھُ فلٲنۍ سُنٛد مال، مےٚ چھُ حق، مےٚ چھُ فلٲنۍ چیٖز۔ وۄنۍ دپان چھُس، گویا انسان وۄنۍ چھُ مۄکلے مہلت۔ قرآن یتھ کُن اشارٕ چھُ کران، جناب موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد لشکر ییٚمہِ ساتہٕ نیران چھُ، فرعون چھُ پتہٕ پتہٕ۔ آبس منٛز تہِ ووٚتھ، ییٚمہِ ساتہٕ وٕچھُن وۄنۍ پنُن لشکر، پنُن پان ڈُبان، گویا پردٕ ووٚتھُس تھوٚد، اتٮ۪ن دیُتُن فریاد، پروردگارا، بہٕ انہٕ وۄنۍ ایمان، یتھ پٮ۪ٹھ ایمان اوٚن جناب موسیٰ علیٰ نبینا علیہ السلام۔ ندائے پروردگار آس، اے فرعون، فرصت گٔے ختم، کیازِ ژٕ ووتُکھ تتھ حالتس ییٚتٮ۪ن ژےٚ پردٕ آیی تھوٚد۔ پتہٕ چھُ سوال کران مفسرین، آیا ییٚتٮ۪ن پروردگار عالم ییٖژاہ قۄدرت چھُ تھاوان کہِ أمِس انسانس چھُ 80 ؤرین ہٕنٛز پوٗرٕ ریٖل تہٕ ویڈیو أچھن برونٛہہ کنہِ انان، سیکنڈن منٛز چھُ وٕچھان سٲرسٕے، حسرت چھُ کھٮ۪وان، فریاد چھُ ژھٹان، وحشت چھُس اژان۔ آیا پروردگار عالم چھُنا یہِ قۄدرت تھاوان کہِ أمۍ سٕے انسانس گۄڈٕنیتھٕے ییٚتھۍ دُنیاہس منٛز نتیٖجہٕ ہایس، پردٕ تُلہِ ہس یِمو أچھو پٮ۪ٹھ تھوٚد، یہِ وٕچھِ ہا پننٮ۪ن عملن ہُنٛد نتیٖجہٕ؟ یان خدا نخواستہٕ اپُز آسہِ ہا ونان، فوراً وٕچھِ ہا نتیٖجہٕ کیٛاہ چھُ۔ دپان، آ، پروردگار عالمس چھُ یہِ قۄدرت ییٚتھۍ دُنیاہس منٛز انسانس فوراً نتیٖجہٕ ہایہِ۔ مگر اگر یہِ چیٖز گوٚو، یہِ چھُ نظام قۄدرتس منٛز، انسانس پٮ۪ٹھ گژھِ امہِ ذٔریعہٕ اتمام حجت۔ مالِ یتیٖم کھیوٚن، قرآن ونان، ییٚمۍ مالِ یتیٖم کھیوٚو، گویا أمۍ بوٚر نار پننِس شِکمس منٛز۔ اگر وۄنۍ یہِ پردٕ أمِس ییٚتی تھوٚد وۄتھِ، وٕچھِ نتیٖجہٕ، مگر توتہِ کرِ نہٕ ادا پتہٕ کینٛہہ۔ واجبات نماز قضا کرن، عمداً کرن قضا۔ نتیٖجہٕ وٕچھ، حجت گٔیس تمام۔ پروردگار عالمس نِش چھُنہٕ کانٛہہ بہانہٕ پتہٕ أمِس انسانس أتی عذاب کرنس، یعنی مہلت میلہِ نہٕ انسانس۔ لہذا چھِ مفسرین علماء بیان کران، یہِ ہسا چھُ گویا اکھ نعمت، رحمت، یہِ غیب آسُن۔ اتھ منٛز چھُ رحمت مؤمنینن خٲطرٕ، کیازِ فرصت چھکھ میلان پنُن پان سُدھارنس، پنُن پان کامل کرنس۔ ہُتٮ۪ن چھُ أتی مسلہٕ، حجت گٔے تمام، عذاب الہیُک مستحق چھُ بنان۔ دوٚیِم چیٖز فرماوان، اگر یِہوٚے چیٖز قرآن یتھ کُن اشارٕ چھُ کران سورہ انعامس منٛز، "ولو انزلنا ملکا لقضی الامر ثم لا ینظرون"، اگر أسۍ سُہ ملکہ نٲزِل کرو یِمن انسانن پٮ۪ٹھ، ییٚمِس حتمی فٲصلہٕ چھُ نیُن، أمِس کیٛاہ چھُ یِمن انسانن اتھ عملہِ ہُنٛد نتیٖجہٕ دیُن، یِم انسان ہٮ۪کن نہٕ سُہ پتہٕ برداشت کٔرِتھ کینٛہہ، ییٚمیُک یِم تقاضہٕ چھِ کران۔ حیات یِہٕنٛز گژھِ ختم أتی۔ لہذا پروردگار عالم ونان، نشٲنی تہِ دِوان مؤمنینن ہٕنٛز، متقینن ہٕنٛز۔ فرماوان چھُ، یِمن ہٕنٛز نشٲنی کیٛاہ چھِ؟ یؤمنون بالغیب، یِم چھِ غیبس پٮ۪ٹھ ایمان تھاوان۔ أتھۍ غیبس پٮ۪ٹھ ایمان تھٲیِتھ چھِ اطاعت و بندگی امہِ عنوانہٕ کران۔ ییٚمہِ ساتہٕ غیب کہِ مرحلہٕ منٛز نٮ۪بر نیران چھِ، پردٕ چھُکھ تھوٚد وۄتھان، یِم چھِنہٕ پتہٕ حسرت کھٮ۪وان کینٛہہ، یِم چھِ پروردگار عالم سٕنٛز رحمت وٕچھان، یِم چھِ پروردگار عالم سٕنٛز برکت وٕچھان، مغفرت وٕچھان۔ لہذا چھِ یِم انسان مسرور گژھان۔ یتھ غیبس پٮ۪ٹھ اسہِ ؤری وادن ایمان اوٚن، سُہ غیب چھُ از بہترین حالتس، اسہِ چھُ تمیُک نتیٖجہٕ وٕچھان۔ لہذا چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اشارٕ کران، تِم زمانٕکۍ لُکھ حض چھِ بہترین لُکھ تہٕ بہترین انسان، یِم میٲنِس قائم سٕنٛدِس غیبتس منٛز تٔمِس سٕنٛدۍ منتظر آسن۔ یعنی اکھ حجت خدایا چھُ، یُس اسہِ صبح شام نظر ترٲیِتھ چھُ، وٕچھان چھُ، آگاہ چھُ سانیو تمام حالاتو نِش، اور یِمے انسان چھِنہٕ غٲفِل أمِس حجت خدایس نِش کینٛہہ۔ یِمن ییٚلہِ مُشکِل چھُ یِوان، سختی چھکھ یِوان، یِم چھِنہٕ بیٚیہِ کُنہِ دروازس گژھان، بلکہِ یِم چھِ صدا دِوان، "یابن الحسن"، یِم چھِ پننِس وقتہٕ کِس امامس ناد دِوان۔ اور روایات چھُ طریٖقہٕ ہاوان اَسہِ کہِ تُہۍ گٔژھِو نہٕ اَتھ غیبتس منٛز کُنہِ جایہِ غٲفِل گژھٕنۍ کینٛہہ، بلکہِ حتیٰ روایت چھِ اَتھ کُن اشارٕ کران، حتیٰ مؤمن، مسلمان، دوستدار، حتیٰ اگر لۄکُٹ سے لۄکُٹ گرِ تۄہہِ کانٛہہ چیٖز مۄکلیومُت آسہِ، یِتھ کٔنۍ اَسہِ رِواج اوس برونٛہہ، ماے تہٕ محبت اوس، پتہٕ اوس ہمساے گژھان بیٚیِس ہمسایس، دَپان اوس، "جناب، اَسہِ اوس توٚمُل مۄکلیومُت، اَتہِ دِتہٕ توٚملہٕ ٹوٗرا فی الحال۔" کانٛہہ چیٖزا چھُ مۄکلیومُت، ہاں، کھنٛڈ چھُ مۄکلیومُت، گریُک کانٛہہ لۄکُٹ سا چیٖزا چھُ، یہِ تہِ چھُ مۄکلیومُت، یہِ دِ۔ شرم و حیا ٲسٕس نہٕ کینٛہہ، کیٛازِ ٲسٕس پَے، یہِ چھُ سُہ اِنسانا یُس نہٕ مےٚ کُنہِ جایہِ میٲنِس عیبس پردٕ تُلہِ، بلکہِ تھایہِ اتھ پردٕ۔ روایت چھِ امی طریٖقہٕ اشارٕ کران، تۄہہِ چھِ اَسہِ تِم ہادی تہٕ رہبر، رہنما حوالہٕ کٔرمٕتۍ، لۄکٕٹۍ سے لۄکٕٹۍ چیٖز اگر تۄہہِ منٛگٕنۍ آسن، تِم تہِ ٲسِو درِ اہلِ بیتس پٮ۪ٹھ یِوان منٛگان۔ یعنی اشارٕ کتھ کُن چھُ کران؟ تُہۍ گٔژھِو نہٕ لحظس غٲفِل گژھٕنۍ۔ یہِ دٔپِو، نہ حض جناب، حاجت بوٚڑ، سُہ نیرِ امہِ دروازٕ، لۄکُٹ چیٖز چھُ، یہِ انو بیٚیہِ جایہِ۔ نہ، فرموو، مؤمن سٕنٛز خصوٗصیتٕے چھُ، یہِ چھُنہٕ امہِ دروازٕ نِش غٲفِل گژھان یُس رحمتُک چھُ، یُس واسطۂ فیض الہیُک دروازٕ چھُ۔ امیر المؤمنین علیہ الصلوۃ والسلام أتھۍ چیٖزس کُن اشارٕ کران۔ انسان غفلت، یہِ چھُ انسانس پشیمان کرناوان۔ غفلت، یہِ چھُ انسانس نابوٗد کران۔ غفلت، گویا اکھ گوٚو غٲفِل چھُ گژھان باقین انسانن ہٕنٛدِ سۭتۍ، بیٛاکھ انسان چھُ، یہِ چھُ غٲفِل لاگان۔ أمِس دپان حق حض چھُ، دپان جناب ولہٕ حض وۄنۍ کُس آو تورٕ وٕچھِتھ؟ نماز ہا؟ نہ حض جناب، وۄنۍ کتہِ موٗدُس بہٕ وُنی، وُنہِ ہے زندگی اورٕ، وُنہِ بہٕ رِٹایر تہِ گژھنَے، فلٲنۍ چیٖز تہِ گژھنَے۔ یہِ روایت چھِ ونان، انسان ژےٚ وٕچھتھکھ نا ہٹا کٹا جوان، کالہٕ شۄنٛگان، صبحن نہٕ وۄتھان کینٛہہ۔ آیا امہِ کھۄتہٕ تہِ نشٲنی چھےٚ ژےٚ بیدار گژھنہٕ خٲطرٕ؟ ژٕ چھُکھ وُنہِ پیاران رِٹایر گژھنس، امہِ پتہٕ 60 ؤری، امہِ پتہٕ حض کرٕ بہٕ باقٕے کامہِ تہِ، تہٕ امہِ پتہٕ گویا مےٚ میلہِ 60 ؤری، 100 ؤری زندگی، امہِ پتہٕ دِمہٕ بہٕ کامہِ انجام۔ امیر بیان علیہ الصلوۃ والسلام ارشاد فرماوان، انسان، ژٕ ترٛاوہکھ غفلتٕچ نِندٕر، ژٕ تھاوکھ پننٮ۪ن گویا کنن سٕتھٕر، ژٕ تھاوکھ أچھن پردٕ، گویا نہ چھُکھ وٕچھٲنی کینٛہہ، نہ چھُکھ بوزٲنی کینٛہہ، مگر امہِ چانہِ غٲفِل لاگنہٕ سۭتۍ ییٚمہِ چیٖزُک وعدٕ پروردگار عالمن کوٚرمُت چھُ، سُہ ہیٚکہِ نہٕ ختم گٔژھِتھ۔ ژےٚ چھُے موتُک مزٕ وٕچھُن، ژےٚ چھُے آخرتس منٛز گژھُن، ژےٚ چھُے حساب و کتاب دیُن۔ اتھ ہیٚکہِ نہٕ کانٛہہ انسانا نہ مؤخر کٔرِتھ، نہ مقدم کٔرِتھ۔ ژےٚ چھُے واتُن۔ نتیٖجہٕ نیرِ یُتُے، ژٕ آسکھ غفلتس منٛز۔ یہِ ملک الموت آسی ژےٚ صدا دِوان، انسان، فرصت مۄکلے، وۄتھ سا دِ پننہِ زندگی نظر، کیٛاہ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ امہِ پتہٕ چھُ امام علیہ الصلوۃ والسلام یتھ چیٖزس کُن اشارٕ کران۔ تُہۍ حض چھِو امہِ عنوانہٕ آمٕتۍ غٲفِل کرنہٕ، یا چھِو غافِل لاگان، گویا کِہیٖنۍ چھِو نہٕ وٕچھان۔ وَلَقَدْ بُصِرْتُمْ إِنْ أَبْصَرْتُمْ۔ تُہۍ ہیٚکِو گۄڈَے وٕچھِتھ یہِ مرحلہٕ یُس تُہۍ امہِ وِزِ وٕچھِو، مگر اگر تُہۍ چشمِ بصیرت یَلہٕ ترٛٲیِو، یعنی غفلت چہِ نِندرِ منٛز تھوٚد ؤتھِو۔ وَأَصَمْتُمْ إِنْ سَمِعْتُمْ، اور تُہۍ ہیٚکِو تِم چیٖز بوٗزِتھ یِم انسان امہِ وِزِ بوزان چھِ، اگر یژھِو بوزٕنۍ، یعنی کن ڈٲلِو نہٕ کینٛہہ قرآن چہِ آواز نِش، پیغمبر سٕنٛزِ آواز نِش، امام سٕنٛدِ آواز نِش۔ وَهُدِیتُمْ إِنْ اهْتَدَیْتُمْ، اور ہدایت ہیٚکِو لٔبِتھ اگر تُہۍ یژھان ٲسِو ہدایت۔ مولائے کائنات علیہ الصلوۃ والسلام گویا انسانن اشارٕ کران، انسان، یہِ غفلت یۄس ژےٚ منٛز گرفتار گژھان چھُکھ، یا چھُکھ پانے گرفتٲری منٛز پنُن پان ژھٕنان، ژٕ ہٮ۪ککھ امے ساتہٕ، گویا کۭتیاہ انسان ٲسۍ أسۍ یِم أتھۍ عالمس منٛز، یِمنٕے ماہ رجب و شعبان و رمضانن منٛز رضایت، اطاعت، بندگی کٔرِتھ تتھ مقامس وٲتۍ، یِم ٲسۍ لُکن ہُنٛد حال وٕچھان دوٗرے۔ نظر ٲسۍ انسانس کران، یہِ ٲسۍ وٕچھان دوٗرے، ٲسۍ ونان، یہِ انسان چھا أنٛدرٕ تہِ انسانٕے کِنہٕ حیوان شکلہِ منٛز چھُ۔ أمِس انسان سُنٛد عاقبت اوس وٕچھان۔ تِم چیٖز ٲسۍ بوزان، یِم نہٕ أسۍ بوزان چھِ۔ مولائے کائنات علیہ الصلوۃ والسلام اشارٕ کران أتھۍ چیٖزس کُن۔ انسان، غفلت چھُ سُہ چیٖز یُس ژےٚ پشیمان کرناوان چھُ۔ ییٚمِس ہادی تہٕ رہنما آسہِ امیر بیان، امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام ہیوٗ امام، ناد دِنہٕ وول آسٮ۪س یُتھ ہیوٗ امام، امہِ پتہٕ آسہِ ونان، میانیو شیعو، میانیو محبو، ؤلِو یِیِو، اطاعت کٔرِو، بہٕ واتناوو اعلیٰ مقامس۔ اگر نہٕ ژٕ اعلیٰ مقامس ہٮ۪ککھ وٲتِتھ، ژےٚ چھُے وٕچھُن، آیا بہٕ چھُسا أمِس امامس سۭتۍ پٔزۍ پٲٹھۍ محبت کران کِنہٕ نہ؟ بہٕ چھُسا أمۍ سٕنٛز اطاعت کران کِنہٕ نہ؟ مولا کرو کیٛاہ حض؟ دُنیا یِوان أنٛدۍ پٔکۍ، غفلتٕکۍ پردٕ تراوان، پردن پٮ۪ٹھ پردٕ تراوان۔ مولائے کائنات علیہ السلام فرمٲیش کران، علاج کیٛاہ چھُ؟ اکوے علاج چھُ۔ اتھ غیبس منٛز یُس نسخہٕ تۄہہِ حوالہٕ کوٚر میٲنۍ ٹٲٹھۍ حبیبن، پیغمبر اسلام جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مولا کیٛاہ حض فرمووُن؟ دوٚپُن، علاج چھُ اکوے، بیدار روزنہٕ خٲطرٕ، تمام حالاتن نِش باخبر روزنہٕ خٲطرٕ۔ فرمو حدیث ثقلین، انی تارک فیکم الثقلین۔ علاج کیٛاہ چھُ؟ قرآن تہٕ اہل بیت طاہرین علیہم السلام۔ تُہۍ یوٚتَن تام یِمن کَن روٗزِو دِوان، تُہۍ ہیٚکِو نہٕ غٲفِل گٔژھِتھ۔ یہِ قرآن چھُ اعلان کران، یہِ کینٛژھا دُنیاہَس منٛز، یہِ کینٛژھا تا قیام قیامت گژھن وول چھُ، سُہ سورُے چھِ أسۍ یَتھ کِتابہِ منٛز بیان کران۔ اور یہِ خطبہٕ دِنہٕ وول شخصیت، یہِ بے نظیٖر شخصیت، ییٚمہِ سٕنٛز ولادت بے نظیٖر، ییٚمہِ سٕنٛدۍ القاب بے نظیٖر، ییٚمہِ سٕنٛز زندگی بے نظیٖر، یہِ تہِ اعلان کران، اے انسان، اے غٲفِل، آمُت چھُکھا درِ علی مرتضیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ؟ سلونی سلونی قبل ان تفقدونی، تلہ پرٛژھ مےٚ، یہِ نہٕ کینٛہہ ژٕ زانان چھُکھ کینٛہہ۔ بہٕ چھُسے تِم وَتہٕ تہِ زانان، یِمن نِش دُنیا بے خبر چھُ، غٲفِل چھُ۔ مولا، اگر نہٕ وۄنۍ تُہۍ ظٲہِرن اَسہِ منٛز موجوٗد ٲسِو، یعنی زمانۂ غیبت آسہِ، کرو کیٛاہ؟ تیٚلہِ گٔژھِو تِمن اِنسانن کُن، تِمن سانٮ۪ن رُواتن کُن، تِمن سانٮ۪ن نائبیٖنن کُن، یِم سٲنۍ فرمان تۄہہِ تام آسن واتناوان۔ تِمن کُن دروازس پٮ۪ٹھ ٲسۍزیو گژھان۔ اگر تُہۍ یِمن نِش تہِ غٲفِل گٔیِو، دُنیا کریو غٲفِل، پردن پٮ۪ٹھ پردٕ ترٛایہِ، تاکہِ تُہۍ گٔژھِو نہٕ حقٕچ آواز بوزٕنۍ کینٛہہ۔ نتیٖجہٕ کیٛاہ نیرِ؟ تُہۍ روٗزِو تتھ عالمس منٛز زندگی گُزاران۔ امام آسہِ صدا دِوان، یا اہل العالم، اے اہل عالم، بہٕ چھُس امام، بہٕ چھُس ظہوٗرس منٛز نزدیٖک، مےٚ چھُ اذنِ فرج۔ مگر تۄہہِ آسنو امہِ طریٖقہٕ غفلتٕکۍ پردٕ ترٛٲومٕتۍ۔ تُہۍ ٲسِو امہِ ساتہٕ تہِ گویا ونان، أسۍ کرو گۄڈٕ مشورٕ، استخارٕ کرو، آیا گژھوا کِنہٕ نہ؟ لبیک کروا کِنہٕ؟ ییٚمیُک اکھ وٕچھان چھِ أسۍ وٕنکہِ کِس زمانس منٛز، ہر اعتبار چھُ، اکہِ طرفہٕ چھُ نوٗرِ الہی یُس انسانن منور چھُ کران، بیٚیہِ طرفہٕ چھُ یِوان نوٗرِ ظلمٲنی، ظلمت۔ نوٗر چھُنہٕ کینٛہہ، مگر جلوٕ چھُ نوٗرُک دِوان۔ ظلمتن منٛز ظلمت چھِ ہٮ۪وان ترٛاوٕنۍ، تاکہِ یِم انسان گژھن نہٕ حق نِش آشنا گژھٕنۍ کینٛہہ۔ یِمٕے بے نظیٖر شخصیتو منٛز، سانیو مراجعو منٛز، ییٚتٮ۪ن وٕنکٮ۪س شخصیت چھِ جمہوٗری اسلامی، انقلاب اسلامی ایرانس منٛز، رہبر معظم چھِ، ولی امر المسلمین چھِ، اللہ تعالیٰ تھٲوِنکھ پننِس حفظ و امانس منٛز۔ یِمن سان باقی مراجع عظام، آیت اللہ العظمیٰ سیستانی، علماء دین، یِم کُنہِ تہِ طریٖقہٕ مذہب اہل بیت علیہم السلامس، امت مسلمہس خٲطرٕ کٲم چھِ کران، پروردگار تھٲونکھ تا دیر باقی قائم و دائم انشاءاللہ۔ طول عمر با برکت کٔرنکھ نصیب انشاءاللہ۔ دنیا کوٗشش کران أتھۍ نظامس، یُس نظام امیر المومنین علیہ الصلوۃ والسلام۔ یِمو شخصیتو پانہٕ اعلان کوٚر، أمۍ فرزند امیر المومنین علیہ الصلوۃ والسلام، یتھ شخصیتس بے نظیر شخصیت چھِ۔ یِم جایہِ جایہِ ہٲے، تِم تِم مظالم وٕچھن، تِم تِم پامہٕ وٕچھن، تِم تِم تہمت تہِ وٕچھن۔ دوٚپنکھ، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ حوادث، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز، ییٚتٮ۪ن انسانس ہدف واریاہ بُلند آسہِ کہِ مےٚ چھُ امامس یہِ علم حوالہٕ، تتٮ۪ن چھُنہٕ انسان یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن وٕچھان کینٛہہ، حادثاتن وٕچھان کینٛہہ۔ مگر دُنیا یژھان غٲفِل کرُن۔ دُنیا غٲفِل کرنس منٛز چھُ بوٚڑ بار کردار وٕنکہِ کِس زمانس منٛز، سُہ چھُ یِہوٚے سوشل میڈیا، رسانہٕ، چینلز۔ أسۍ ونو پننِس الفاظن منٛز جرنلزم۔ یِم چھِ گویا مبلغ۔ یہِ طبقہٕ چھُ سُہ اکھ طبقہ ییٚمِس نہٕ لۄکٕٹ ذمہ دٲری چھِ کینٛہہ کہِ أسۍ وٕچھو کِتھ کٔنۍ ہُرن اَسہِ نِوٕز چینلن پٮ۪ٹھ ویورز کیٛاہ، فالوور کیٛاہ، تمام چیٖز۔ نہ، یہِ چھُ سُہ طبقہ یُس أکِس انسانیت کِس معاشرس غفلت چہِ نِندرِ منٛز چھُ تھوٚد تُلان۔ امہِ برونٛہہ کہِ نار لگہِ، یِم چھِ گۄڈے آواز دِوان، ہو نار ہا چھُ لگن وول۔ اُمت چھُ بیدار گژھان، انسانی معاشرٕ چھُ بیدار گژھان۔ یِمن چھِ اہم ذمہ دٲری۔ مگر ییٚمہِ ساتہٕ یِہوٚے رسانہٕ یی مٔلۍ ہٮ۪ن، یِمے چینلز ہٮ۪ن مٔلۍ ہٮ۪ن، یِم گژھن پانہٕ غٲفِل یا ترٛاوَن غفلتس منٛز قدم۔ نتیٖجہٕ چھُ، یۄس مذہب حقٕچ آواز ہر کٲنٛسہِ، مکتبِ اہل بیت، مکتبِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام کِس لۄکٹِس مۄکٹِس شاگردس، نوجوانس، لۄکٹِس شُرِس تام چھُ فکرِ تران، حق کیٛاہ چھُ، بٲطل کیٛاہ چھُ۔ مگر یِم چینل چھِ تِتھ کٔنۍ پیش کران انسانی معاشرن، مسلمان معاشرن، اُمتس برونٛہہ کنہِ پیغام تِتھ کٔنۍ، اُمت چھِ تشویشس منٛز، مسلمان تشویشس منٛز۔ بنہِ کیٛاہ حض؟ اسلام ما گوٚو نابوٗد، ختم ما گوٚو، تمام چیٖز ما گٔے؟ یِمے حالات وٕچھ اَسہِ اوترٕ پٮ۪ٹھ۔ ایران تہٕ انقلاب اسلامی ایران وٲتۍ ییٖتیٛاہ ؤری انقلاب پتہٕ سینکشن ہر طرفہٕ۔ کیٛازِ؟ تُہۍ کیٛازِ چھِو دعویٰ کران یہِ چھِ حکوٗمت امیر المومنین؟ بیٚیہِ چھُنہٕ کانٛہہ شِکوٕ، بیٚیہِ چھُنہٕ کانٛہہ لڑٲے۔ کیٛازِ زانان چھِ، ییٚمہِ ساتہٕ یِم اعلان کرن حکوٗمت امیر المومنین علیہ الصلوۃ والسلام، یعنی عدل، عدالت، مجسمہ عدالت، کُنہِ جایہِ گژھِ نہٕ ذرٕ برابر کٲنٛسہِ مظلوٗمس ظُلم۔ خب، اگر یہِ عدالتٕچ حکوٗمت قٲیِم گٔے، اَسہِ ہسا چھُ پننہِ حکوٗمتن تیٚلہِ فاتحہ پرُن۔ لہذا کٔرِو کیٛاہ؟ یِمن چھِ سینکشنز چھکھ، پابندی چھکھ، توتہِ مگر الحمدللہ، بفضل الہی، بعنایت امیر المومنین علیہ الصلوۃ والسلام، امہِ باوجوٗد چھِ وٕچھان، یہِ نظام چھُ دۄہ کھۄتہٕ دۄہ برونٛہہ سے برونٛہہ پکان، ترقی کُن پکان۔ علمی میدانن منٛز، ٹیکنالوجی منٛز، ہر لحاظس منٛز۔ دشمنس چھُنہٕ یہِ برداشت گژھان کینٛہہ۔ وۄنۍ چوٗنٛکہِ سختی چھُ اقتصٲدی حساب، حال حالٕے یِمنٕے حالاتن منٛز، أتھۍ دورانس منٛز درٛاے کینٛہہ بزنس مین، تاجر لُکھ، یِم درٛاے پننہِ حسابہٕ سیوٚد پروٹیسٹ کرنہِ، احتجاج کرنہِ۔ دوٚپُکھ، جناب، اسہِ کیٛازِ حظ چھُ ڈالر یوٗتاہ ہیوٚر بۄن گژھان؟ چوٗنٛکہِ سون بزنس، تجارت چھُ خطرس منٛز۔ اور رہبر معظمن کوٚر اعلان، ہر کٲنٛسہِ چھُ پُرامن طور احتجاج کرنس حق، پنٕنۍ حقوٗق منٛگنس حق، مگر یِمن منٛز اژن تِم افراد یِم یژھن نظام اسلامیس پننٮ۪ن گُمانن منٛز نابوٗد کرُن، بدنام کرُن، ناامنی پھٲلاوُن، یِم ہسا بیٚہناووکھ أسۍ پننٮ۪ن پننٮ۪ن جاین۔ یعنی أسۍ دِمو نہٕ اتھ جاے کینٛہہ۔ میڈیا درٛاو، دوٚپُکھ، جناب، نہ حظ، حالات ختم۔ ہاں، یِم سٹوڈنٹ اتہِ پران چھِ، ییٚتہِ کیو چینلزو تِتھ کٔنۍ پیش، گویا نعوذ باللہ انقلاب اسلامٕچ حکوٗمت، یہِ نظام اوس ختم گژھن وول۔ جناب، أسۍ حظ چھِ کران ایل جی یس فلٲنِس درخواست، یِم اتہِ سٹوڈنٹ پران چھِ، تِم أنۍوُکھ واپس جلدی، فوری طور۔ اور یہِ سورُے گٔژھِتھ، امہِ پتہٕ پھٲلٲوٕکھ یہِ خبر کہِ حیدر کرار سُنٛد فرزند جرأت مند، یُس نہٕ کُنہِ جایہِ، ییٚمۍ پٔتمٮ۪ن ؤرین منٛز ہر جایہِ ییٚتٮ۪ن دُشمن اوس ونان، أسۍ حظ کرون ٹیرر، شہید کرون، تمام چیٖز دھمکی دِتھ، یہِ حیدر کرار سُنٛد فرزند اوس امے دۄہ یِوان محرابس منٛز استاد گژھان۔ یہِ چھُ یِمن سارنٕے پَے۔ مگر افواہ کیٛاہ ترٛووُکھ؟ یِتھ کٔنۍ کوٚرُکھ پیش جناب، دوٚپُکھ حظ رہبر معظم انقلاب، یہِ سپریم لیڈر چھُ، أمِس حظ چھِ خبر آز، تٔمِس حظ چھُ ایران منٛز ژَلُن، تٔمِس چھُ فرار کرُن۔ یِم خبرٕ ؤنِو تُہۍ تِمن یِم نہٕ مکتبہ امیر المومنینس سۭتۍ وابستہٕ آسن۔ یِم خبرٕ ؤنِو تُہۍ تِمن یِمو نہٕ اوترُک 12 دۄہن ہُنٛد جنگ آسہِ وُچھمُت کینٛہہ۔ أسۍ چھِ ییٚمے پلیٹ فارمہٕ پٮ۪ٹھ ییٚتہِ کِس جرنلزمس، البتہ سٲری نہٕ کینٛہہ، أڑۍ چھِ واقعاً حق ادٲیی کران أڑۍ چینلز، مگر کینٛہہ چھِ یا چھِ غفلتس منٛز، یا چھِ غٲفِل لاگان، یا چھُ کُنہِ طریٖقہٕ پونٛسہٕ رٹان، امے عنوان چھِ خبر نشر کران۔ اگر نہٕ تۄہہِ خبرٕ چھِ، اگر نہٕ تۄہہِ حقیٖقت پاے چھِ، سورس کیٛاہ چھُ، أسۍ چھِ تۄہہِ دعوت دِوان، اتھ مکتب عاشورہ کٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن نونہالن نِش یِیِو تُہۍ، یِم کرنو تۄہہِ حقیٖقت نِش آگاہ کہِ آیا فرزند حیدر کرار ہیٚکیٛاہ فرار کٔرِتھ کِنہٕ نہ۔ یہِ چھُنہٕ سۄ شخصیت، یہِ چھُ سُہ پیٖرِ مرد، 85، 86 ؤری عمرِ مبارک، مگر ہر جایہِ چھُ برونٛہہ برونٛہہ۔ تِتھ کٔنۍ یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلام ہر کُنہِ غزوہ اسلامیس منٛز برونٛہہ برونٛہہ چھُ آسان۔ اوے فرموس نا امیر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن، ییٚمہِ ساتہٕ درخواست کرنہٕ آو ازدواج حضرت زہرا علیہ الصلوۃ والسلام، یا علی کیٛاہ چھُ؟ سوٲرۍ حظ چھِ، شمشیر حظ چھِ، سپر چھُ۔ دوٚپمَس، یا علی، سوٲرۍ چھے ضروٗرت، شمشیر چھے ضروٗرت، مگر ژٕ چھُکھ حیدرے کرار، ژےٚ چھے نہٕ زِرہٕچ ضروٗرت، کہِ ژٕ چھُکھ نہٕ کُنہِ جایہِ دُشمنس کُن پُشت کران کینٛہہ۔ یِہوٚے زِرہ کٕن بازرس منٛز، خاندرٕکۍ سامان کر فراہم۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ سُنٛدُے شاگرد آس، أتھۍ سیٖرتس پٮ۪ٹھ پکن وول آس، ناو تہِ علی آسس، فرزند تہِ أمۍ سٕے فاطمہ زہرا سُنٛد لختِ جگر آس، آیا امکان چھا کہِ أمِس دِن دھمکی شہادتٕچ، اَمہِ پتہٕ وَنہِ بہٕ ترٛاوٕ مُلک أتی، نظام أتی، یُس نظام امیر المومنین ترٛاوٕ أتی، بہٕ ژَلہٕ بیٚیہِ کُنہِ جایہِ چھپن جایہِ؟ نہ، بلکہِ أمۍ چھُ گۄڈَے اعلان کوٚرمُت کہِ بہٕ چھُس آمُت پرچم جناب ابوالفضل العباس علیہ الصلوۃ والسلام۔ صلی اللہ علیہ۔ مےٚ چھَنہٕ بیٚیہِ کُنہِ پرچمس تل گژھنٕچ ضروٗرت کینٛہہ۔ یہِ چھُ کائناتس، انسانیتس، تمام ایوانن تل یہِ اعلان گوٚمُت کہِ علی سٕنٛدۍ مانن وٲلۍ چھِنہٕ ژلان کینٛہہ، یِم چھِ ثابت قدم روزان حق چہِ وتہِ منٛز، ولو شہادت گژھکھ نصیب، استقبال چھِ کران۔ مگر ییٚتہِ آیہِ تِتھ کٔنۍ خبرٕ پھٲلاونہٕ، سون میڈیا گوٚو تِتھ کٔنۍ غٲفِل، اہن حظ فلٲنۍ چیٖز، ییٖتیٛاہ موٗدۍ، یِم یِم چیٖز گٔے، سورُس چھُوا کانٛہہ؟ نہ، سورُس نہٕ کِہیٖنۍ۔ یِمن سانٮ۪ن چینلز والٮ۪ن، یِمن سانٮ۪ن نیوز رپورٹرن یہِ خبر آیی نہٕ۔ أتھۍ مُلکس لرِ لوٚر وینزویلاہس منٛز امی امریکہن جنایت کارن ییٚمہِ ساتہٕ حملہٕ کوٚر، تتیُک پریزیڈنٹٕے نیوٗکھ اغوا کٔرِتھ۔ مگر سانٮ۪ن نیوز رپورٹرن آیہِ نہٕ یہِ نیوز اتھِ، یہِ دِژکھٕے نہٕ گویا کِہیٖنۍ۔ گویا گانٹھا آے، أمۍ نیوٗ کُس کتہِ تام پوٗتاہ تُلِتھ، نیوٗن تہٕ کھیوٚن۔ مگر یہِ نیوز کٔرٕکھ نہٕ کینٛہہ۔ تتہِ کۭتیاہ موٗدۍ، تہِ ووٚنُکھ نہٕ کینٛہہ۔ پتہٕ کتھ لٔگِتھ؟ تتھ جایہِ ییٚتہِ پٮ۪ٹھ وٕنکیٚس حقیقت اسلام ناب محمدی صلی اللہ علیہ وآلہ وسلمُک پرچار چھُ گژھان۔ کیٛاہ چھُ یژھان غفلت ترٛاوٕنۍ؟ اہن حظ، گوٚو نظام ختم۔ دپان رہبری، اہن حظ، سُہ تہِ چھُ دپان ژوٚلمُت۔ اہن حظ، گویا شہید۔ مومن تہِ تشویشس منٛز۔ ہے، وۄنۍ کیٛاہ بنہِ؟ یہِ وۄنۍ کیٛاہ بنہِ چھُ، یہِ چھُ اَسہِ وٕچھُن جنگِ خیبر کیٛاہ، جنگِ حنین کیٛاہ، فتح مکہ کیٛاہ، تمام سیرت امیر المومنین علیہ السلام۔ ییٚمہِ ساتہٕ اُمت پریشان ٲسۍ گژھان، لشکر اسلام پریشان اوس گژھان، پیغمبر اوس بشارت دِوان، مہ بامبرِو، مہ بامبرِو، صبر کٔرِو، بہٕ دِمہٕ پگاہ علم پرچم اسلام تٔمۍ سٕنٛدٮ۪ن دستِ مبارکن منٛز، یُس نہٕ فتح کرنہٕ ورٲے واپس چھُ یِوان۔ صلی اللہ۔ اور یہِ اعلان چھُ یِم تہِ اتھ وتہِ پٮ۪ٹھ پکان، یہِ چھُ تا قیام قیامت۔ أسۍ چھِ پننٮ۪ن مومنیٖنن، دوستدارن یِمن، تُہۍ مہ بامبرِو کینٛہہ۔ یوٚتن تام فرزندان حیدر کرار موجود چھُ، یہِ نظام چھُ باقی۔ یہِ نظام نابود ہیٚکہِ نہٕ گٔژھِتھ، بلکہِ یہِ نظامس چھُ رلُن انشاءاللہ۔ سانہِ باب أچھ وٕچھن، سٲنۍ یِم گۄناہ گار أچھ وٕچھن سُہ دۄہ، ییٚمہِ دۄہ یِہوٚے نظامُک پرچم بدست امام زمان عجل اللہ تعالیٰ فرجہ الشریف یی حوالہٕ کرنہٕ۔ صلی اللہ علیہ۔ مگر بیدار چھُ روزُن ضروٗری، ہوشیار چھُ روزُن ضروٗری۔ کیازِ مولا ونان، یِم خطبات مےٚ دِتۍ، یِژھ عدالت وٕچھِکھ، مگر تِتھ کٔنۍ ترٲیِکھ لُکن منٛز غفلتٕچ نِندٕر۔ ییٚمہِ ساتہٕ میانہِ شہادتٕچ خبر آیہِ دِنہٕ، پتہٕ ووٚن لُکو، آیا امیر المومنین اوسا مسجد تہِ اژان؟ یعنی غفلت ییٚمہِ ساتہٕ یی ترٛاونہٕ، پردٕ یِن ترٛاونہٕ۔ لہذا میانیو مانن والیو، غافل روٗزِو نہٕ کینٛہہ۔ امہِ برونٛہہ ییٚمہِ دُنیا نیٖرِو، تِژھ کٲمہ دِیِو انجام، ییٚتٮ۪ن تۄہہِ حسرت گٔژھِو نہٕ کھیٚنۍ۔ ییٚمہِ ساتہٕ یہِ پردٕ تھوٚد وۄتھِ، اتہِ ونن، اہن حظ، یہِ چھُ مولا سُنٛد مانن وول، أمۍ چھِ فلٲنۍ کٲم دُنیاہس منٛز انجام، أمۍ چھُ مظلوٗمن یٲری کٔرمٕژ، أمۍ چھُ انفاق کوٚرمُت، أمۍ چھُ عبادت انجام دِژمٕژ۔ اور یہِ چھُ تاریخن رقم کوٚرمُت۔ یِم تہِ قرآن چہِ آواز پٮ۪ٹھ لبیک کرن وٲلۍ آسن، قرآن ناطق چہِ آواز پٮ۪ٹھ لبیک کرن وٲلۍ آسن، یِم چھِ ہر جایہِ، ہر کامٮ۪ن منٛز برونٛہہ برونٛہہ۔ یہِ انفاق ٲسِن، یہِ مظلوٗمس یٲری ٲسِن، یہِ ظالمس سۭتۍ نفرت ٲسِن، یہِ امر بالمعروف ٲسِن، یہِ نہی عن المنکر ٲسِن، ہر اعتبار، ہر اعتبار۔ وۄنۍ ایامِ آسن ولادت باسعادت باب العلم، تہٕ اتٮ۪ن وۄتھن کینٛہہ جوان، یِم دپن، اسہِ حظ چھِ کوٗشِش کٔرمٕژ اکھ کہِ أسۍ واتناوو تِمن بچن یِم یژھان چھِ پرُن، باب العلم سٕنٛدِ دروازٕ پٮ۪ٹھ چھِ یژھان فیضیاب گژھٕنۍ، مگر امکانات چھِکھ نہٕ کینٛہہ۔ یتیٖم چھِ، غریٖب چھِ، مسکیٖن چھِ۔ لہذا أسۍ چھِ کوٗشِش کران کہِ یِمن بچن تام واتناوو بنام امیر المومنین علیہ السلام کاغذ قلم، پونٛسہٕ دِموکھ، فیٖس دِموکھ، تاکہِ یِم گژھن علمی میدانن منٛز کمال حٲصِل۔ وۄنۍ ییٚمہِ ساتہٕ یِم اسہِ نِش یِن، آیا تُہۍ ہیٚکوا اسہِ مدد کٔرِتھ؟ یقیناً یُس بیدار انسان آسہِ، سُہ چھُ یِہوٚے فرصت غنیمت زانان کہِ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ باب العلم سٕنٛدِس مِشنس آبیٲری کٔرِتھ، کہِ بہٕ دِمہٕ یِمن بچن، اگر نہٕ کِہیٖنۍ، وٕنہِ یُس نہٕ ییٚتٮ۪ن انفاقس پٮ۪ٹھ وَنہٕ بوزٲنی تُہۍ، ولو مےٚ نہ حظ ہٮ۪کہٕ نہٕ بجہِ بجہِ فیٖس بٔرِتھ کینٛہہ، لچھ رۄپیہِ ہٮ۪کس نہٕ دِتھ کینٛہہ، مگر اکھ پینسل ہٮ۪کہٕ دِتھ۔ یہِ پینسل دیُن 5 رۄپین ہُنٛد، 2 رۄپین ہُنٛد، اتھ چھُ ارزش در نگاہ امیر المومنین علیہ الصلوۃ والسلام۔ اتھ چھُ ارزش۔ بہٕ دِمہٕ 20 رۄپین ہٕنٛز کاپی، اتھ چھُ ارزش۔ بہٕ دِمہٕ 100 رۄپیہِ فیٖس مکتبُک، اتھ چھُ ارزش۔ لہذا انشاءاللہ ییٚتٮ۪ن چھُ اکھ آرگنایزیشن، یِم چلاوان چھِ اسہِ NGO، We Are Here organization، یِمو تہِ چھُ ارادٕ کوٚرمُت، وِزِ وِزِ چھِ یِم یوٚتن یِوان، امہِ برونٛہہ تہِ یتھ امام بارس منٛز یِم کامہِ انجام دِوان چھِ، کیازِ یہِ چھُ اکھ افتخار تہِ۔ یہِ امام بار چھُ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ، یُس پوٗرٕ دِلن پٮ۪ٹھ اوس حکوٗمت کران، نہ کہِ أکِس انجمنس پٮ۪ٹھ، نہ کہِ أکِس تنظیٖم پٮ۪ٹھ یوت، بلکہِ ییٚمِس ییٚمہِ ساتہٕ جاسوٗس ٲسۍ یِوان سوزنہٕ حکوٗمت طرفہٕ، وٕچھِو یہِ کیٛاہ چھُ کران، تِم ٲسۍ یِژٕے خبر دِوان کہِ جناب، تُہۍ حظ چھِو پنُن وقت أمِس پتہٕ ضایع۔ دوٚپمَس، یہِ چھُ پننِس دُنیاہس پانے حکوٗمت کران، تُہۍ گٔژھِو پننٮ۪ن وتن منٛز۔ سُہ انسان ییٚمۍ باب العلمٕچ بُنیاد تہِ چھِ ترٲومٕژ، ییٚمِس مکاتب، ییٚمۍ سُنٛد تمنا یہِ اوس کہِ ہر جایہِ گژھن قرآن خوان کیٛاہ علمہٕ سۭتۍ سرشار انسان تھوٚد وۄتھٕنۍ۔ تہٕ یہِ چھُ افتخار یتھ امام بارس تہِ، ییٚتٮ۪ن یِم انسان یِن، یُس بنام آیت اللہ آغا سید یوسف رضوان اللہ تعالیٰ علیہ، تٔمۍ سٕنٛدِس شانس پٮ۪ٹھ سوٗزِو گۄڈٕ اکھ مرتبہ صلوات۔ اللهم صل على محمد۔ اتٮ۪ن یِن، اتٮ۪ن یِمے کامہِ انجام کرن۔ تہٕ یِم انسان، یِم أمۍ سٕنٛدۍ معتقد چھِ، یِم گژھن، یِم کرن اتھ منٛز حصہٕ نِنۍ۔ یقیناً سُہ جناب چھُ رٲضۍ گژھان، تٔمۍ سُنٛد روح چھُ رٲضی گژھان کہِ میٲنِس مِشنس چھِ آبیٲری گژھان۔ لہذا یِمو چھُ تقاضہٕ کوٚرمُت 15 تہٕ 16 جنوری، یعنی 25 تہٕ 26 رجب، یُس برٛٮ۪سوار تہٕ جمعہ یِنہٕ وول چھُ انشاءاللہ۔ أسۍ حظ دِمو ییٚتٮ۪ن کیمپ امام بارس صحنس منٛز نیٚبرٕ کنہِ۔ یِم انسان ہٮ۪کن مدد کٔرِتھ، کاپی رٔنٛگۍ، پینسل رٔنٛگۍ، پین رٔنٛگۍ، ییٚمِس ییٖژاہ استطاعت آسہِ، تِم انن، تِم کرن اوٚتن جمع، تاکہِ یِم واتناون تِمن مستحق بچن تام، طالب علمن تام۔ کتاب آسن، کتاب سیٹ ہٮ۪کن أنِتھ مختلف کلاسن ہٕنٛدۍ، تِم کرن یِمن اتٮ۪ن حوالہٕ۔ مگر گُزٲرِش چھِ یُتُے یوت، تِم کتاب نہٕ یِم اَسہِ گرِ آسن تھایمَژٕ کٲنی کُن، یِم حظ چھِ پرٛانہِ وقتٕچ میانہِ بٕڈِ بابن پٔرمٕتۍ۔ یِم ٲسۍ أسۍ پیاران کہِ یِم ژھٕنو وۄنۍ، یہِ کاغذ وول یی، پلاسٹک وول، یِم دِمو تٔمِس، تٔمِس رَٹو رۄپیہِ 10، 20۔ لہذا فلٲنۍ جایہِ چھُ سۄمبراوان، یہِ ژھۄٹھ تہِ دِمو تٔمِس۔ نہ، علی سُنٛد مانن وول چھُ سُہ دِوان سُہ چیٖز یُس پانس پسند آسہِ۔ امِچ تعلیٖم چھِ اَسہِ دِژمٕژ جناب زہرا سلام اللہ علیہا۔ شب عروسی منٛز سُہ لباس دیُتُن یُس لباس عروسی اوسُس، مہرنہِ لباس اوسُن، یِہوٚے دیُتُن فی سبیل اللہ۔ انشاءاللہ أسۍ تہِ کرو ارادٕ، عزم، سُے چیٖز دِمو یِمن۔ ولو کم آسہِ، اَکوے پینسل آسہِ، زٕے آسن، کتاب آسن نہ یِم کٲنٛسہِ انسانس بکار لگن۔ نَے ہٮ۪کو أنِتھ، نَے کرو حوالہٕ، تاکہِ انشاءاللہ أسۍ تہِ روزو یِمن ثوابن منٛز شٲمِل۔ دوٚیِم چیٖز چھِ یِم وَنان، اگر تُہنٛدٮ۪ن نظرن منٛز کانٛہہ مستحق بچہٕ آسہِ، ییٚمِس نہٕ پرنٕکۍ سامان آسن فراہم کینٛہہ، تِم یِن، تِم لیکھناون تٔمۍ سُنٛد ناو، ایڈریس پوٗرٕ پٲٹھۍ، یِم کرن ویریفاے پننہِ اندازس منٛز، یُس تہِ سٹڈی میٹیریل آسہِ، یِم کرن تٔمِس فراہم۔ لہذا یہِ چھِ سۄ کٲم یۄس انسانس غفلت منٛز نٮ۪بر چھُ کڑان۔ کہِ أسۍ روزو تتھ زمانس منٛز، مےٚ ہمساے، میٲنۍ بچہِ پرن آرام سان، شۄنٛگن آرام سان، مگر ہمسایگی منٛز، میانہِ بستی منٛز اتٮ۪ن بچہ چھُ، یہِ تہِ چھُ ونان، اے کاش مےٚ تہِ آسہِ ہا پونٛسہٕ، بہٕ تہِ پرٕ ہا۔ اے کاش مےٚ تہِ آسہِ ہا کانٛہہ چیٖزا، بہٕ تہِ ترٛاوٕ ہا آرام سان آرام۔ تہٕ علی سٕنٛدۍ مانن وٲلۍ ہٮ۪کن نہٕ غٲفِل گٔژھِتھ کینٛہہ۔ کیٛازِ مولا چھُ ونان، نہ، یِتھِس غفلت کِس دُنیاہس منٛز بیدار گژھُن، سُے ہیٚکہِ کامیاب گٔژھِتھ۔ تہٕ وٕنکیٚس چھُ واریاہو طریٖقو اَسہِ کامہِ گژھان۔ اگر نہٕ أسۍ کٕہٕنۍ ہٮ۪کو کٔرِتھ، أسۍ ہٮ۪کوکھ حمایت کٔرِتھ، حمایت۔ اگر نہٕ حمایت کٔرِتھ، کم از کم پننہِ مخالفت نہ کرنہٕ سۭتۍ پکناوُکھ یِم عزیٖز برونٛہہ۔ ییٚتٮ۪ن یِہوٚے میٖڈیا چھُ وٕنکیٚس اَسہِ خلاف، نظام انقلاب اسلامس خلاف ہر طریٖقہٕ کوٗشِش کران، یِم انسان گژھن غٲفِل روزٕنۍ، یِمن گژھِ نہٕ بیدٲری روزٕنۍ۔ أتی چھِ سانہِ عزیٖز کینٛہہ جوان ؤتھمٕتۍ ییٚمہِ کٔشیٖرِ منٛز، سانہِ کمیونٹی منٛز، یِمو کوٗشِش کٔر، نہ حظ جناب، أسۍ چھِ یژھان اتھ سوشل میٖڈیاہس پٮ۪ٹھ امہِ نظامٕچ آواز تُلٕنۍ۔ شہید مقاومت فرزند امیر المومنین سید حسن نصر اللہ سُنٛد فوٹو کھالُن، أمۍ سُنٛد پیغام۔ مگر چونکہ یہِ میٖڈیا چھُ بیٚیہِ سٕنٛدٮ۪ن اتھن منٛز، یِم چھِنہٕ اجازت دِوان، یِم چھِ فوراً نِوان فوٹو ڈِلیٖٹ کٔرِتھ۔ کیٛازِ بُزدِل سٕنٛدۍ مانن وٲلۍ چھِ بُزدِلی، کھوژان چھِ۔ یِم ما ہٮ۪کن مٔرِتھ تہِ انقلاب وٕچھُن، سُہ انقلاب وٕچھُو۔ شہید قاسم سلیمانی رحمت اللہ علیہ، یِہِنٛدۍ فوٹو، یِہُنٛد پیغام، یہِ نہ حظ چھُنہٕ برداشت، بلکہ اکاؤنٹ چھُ یِوان ہیک کرنہٕ، بنٛد کرنہٕ، تمام چیٖز۔ لہذا یِم کینٛہہ عزیٖز بٲے دوٚپُکھ، جناب، أسۍ حظ کرو تِژھ کانٛہہ کوٗشِشا، باب العلم سٕنٛدۍ مانن وٲلۍ چھِ، أسۍ بناوو تِژھ کانٛہہ ایپلیکیشن ییٚتٮ۪ن أسۍ یِہنٛدۍ پیغامات ہٮ۪کو آرام سان منتشر کٔرِتھ، کُنہِ طریٖقہٕ ہیٚکہِ نہٕ یِمن بین تہِ گٔژھِتھ کینٛہہ۔ عزیزہ اکھ ووٚتھ، ظٲہِرن چھُ شاید بالہامس منٛز روزان۔ اوترٕ 13 رجب کٔر أمۍ لانچ واٹس ایپس پٮ۪ٹھ۔ فی الحال یوٚتن تام یِمو مےٚ گُزٲرِش دِژ کہِ آیندٕ کینٛہن دۄہن تام أسۍ کرو یہِ پلے سٹورس پٮ۪ٹھ، پتہٕ ہٮ۪کن آرام سان اتٮ۪ن یہِ ایپلیکیشن ڈاؤن لوڈ کٔرِتھ، تہٕ یِمن توفیق آسہِ، یِم أمِس ہٮ۪کن مدد کٔرِتھ، مثلاً یِم اتھ فیلڈس سۭتۍ آسن، انجینئرنگ سۭتۍ، ٹیکنالوجی سۭتۍ، سوشل میڈیا سۭتۍ، یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ بہتر سے بہتر بنٲیِتھ، تاکہِ أسۍ ہٮ۪کو پنٕنۍ آواز حق، غفلت نِش دوٗر حقٕچ آواز کائناتس تام واتنٲیِتھ، تشنہٕ کامن تام واتنٲیِتھ، کہِ ییٚمہِ ساتہٕ پگاہ ییٚمہِ دُنیا نیرو، امیر المؤمنینس نِش ہٮ۪کو بُتھ دِتھ، مولا، اسہِ حض ہیٚچ چانہِ خٲطرٕ، غربت خٲطرٕ، مظلومیت خٲطرٕ فلٲنۍ کٲم انجام دِتھ۔ یِمو دِژ اکھ ایپلیکیشن تیار دِژ کٔرِتھ، ریوال امپرومنٹ۔ ییٚمہِ ساتہٕ یِمن سۭتۍ رٲبطہٕ تہِ کٔرِو، وٕنکیٚس تہِ چھُ شاید موجوٗد واٹس ایپس پٮ۪ٹھ گروپ ریوال امپرومنٹ۔ فی الحال واٹس ایپس پٮ۪ٹھ یِم کرن یہِ لانچ انشاءاللہ۔ اللہ تعالیٰ دِیِن یِمن تہِ جزائے خیر تہٕ یِمن توفیق آسہِ، اگر یِمن پونٛسہٕ ذٔریعہٕ آسہِ مدد ضروٗرت، نہ اگر علمہٕ ذٔریعہٕ مدد ضروٗرت آسٮ۪کھ کہِ أسۍ ہٮ۪کون یہِ چیٖز برونٛہہ پکنٲیِتھ، یقیناً یہِ چھُ مدد مشن امیر المومنین علیہ الصلوۃ والسلامس۔ کیازِ مولا ہر جایہِ خطبس منٛز فرمٲیش کران، پنٕنۍ پوٗرٕ زندگی منٛز متہ روٗزتو غٲفِل، یٲری کٔرتو میٲنِس مشنس۔ کیازِ اگر غٲفِل گٔیِو، میانہِ غفلتُک وجہ، میانہِ دٲیرٕ نِش دوٗری ہُنٛد وجہ بنیو سبب کہِ انسان آو، نماز گزار اوس، نماز شب پرن وول اوس، مگر میون قٲتل بنیو مسجد منٛز۔ اوے چھُ مولا ونان، غفلت نِش دوٗری، بیدار، یہِ بیدٲری رٹھ۔ مولا کیازِ سبب بنیو؟ غٲفِل انسان اوس، ظٲہِرن نماز تہِ ٲس، عبادت تہِ اوس، تمام چیٖز ٲس، مگر غافل اوس وقتہٕ کِس امامس نِش۔ سبب بنیو وقتہٕ کِس امام سُنٛد قاتل بنیو۔ زانان اوس، برونٛہہ کنہِ اوس امام وٕچھان۔ أسۍ چھِ غیبس منٛز آلو کران، التماس کران۔ سُے واقعہ، ییٚمہِ ساتہٕ آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ آیہِ سوال کرنہٕ، آغا کیٛاہ کرو، وقتُک امام سٕنٛز زیارت گژھِ؟ دوٚپنس، زیارت چھنہٕ کٲفی، غفلت منٛز گٔژھِو نٮ۪بر نیرٕنۍ، معرفت امام کٔرِو حٲصِل۔ آغا کیٛازِ؟ دوٚپنس، شُمر تہِ اوس زانان، زیارت کران وقتہٕ کِس امامس، برونٛہہ کنہِ اوسُس وٕچھان، قریب اوسُس وٕچھان، مگر معرفت امام ٲسٕس نہٕ۔ کُس ماردار کوٚرُن کربلاہس منٛز؟ امیر المومنین یۄہے سبق دِوان جایہِ جایہِ۔ رٲوی ونان، ییٚمہِ ساتہٕ 17 ہجری منٛز مولائے کائنات امیر المومنین علیہ الصلوۃ والسلام ییٚمہِ دُنیا ظٲہِرن جنگِ صفین پٮ۪ٹھ چھُ واپس پکان، پنٕنۍ لشکر ہٮ۪تھ چھُ، حسنین چھِ سۭتۍ، اصحاب چھِ سۭتۍ، ابن عباس چھُ سۭتۍ۔ رٲوی چھُ نقل کرن وول ابن عباس فرماوان، سون امہِ لشکرُک گُزر گوٚو میدانِ کربلا کِنۍ، نینوا کِنۍ۔ اتٮ۪ن تہِ مولا دِوان غفلت نِش بیدٲری ہُنٛد سبق۔ ابن عباس نقل کران، ییٚمہِ ساتہٕ یہِ کاروان سون ووت کربلاہس نزدیٖک، اسہِ وُچھ اکہِ طرفہٕ فرات، یہِ تُہۍ ٲسۍ زانان، یتھ حض چھِ ونان غازریہ نینوا۔ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلامن کوٚر سوال، ابن عباس، زانان چھُکھ یہِ جاے کۄس چھِ؟ زانان چھُکھ یہِ کۄس سرزمین چھِ؟ زانان چھُکھ یہِ کۄس جایا چھِ؟ مولا میون زُو فدا، مےٚ چھَنہٕ پَیا کینٛہہ، تُہۍ کٔرِو بیان، تُہۍ کٔرِو بیان۔ دوٚپنس، ابن عباس، وٕنکیٚس چھُ آرام سان امام حسین ییٚمہِ سرزمین پٮ۪ٹھ پکان۔ وٕنکیٚس چھُ آرام سان میون لشکر پکان، بہٕ امیر کائنات پکان۔ ابن عباس، یہِ چھِ سۄے سرزمین۔ از پتہٕ 61 ہجری منٛز، 61 ہجری آس، یۄہے فرات آس، یۄہے خاکِ کربلا آس، مگر عالم آس الگ۔ تُہۍ چھِو وٕنکیٚس عالم سان پکان۔ ابن عباس گویا وٕچھان آس، اکہِ طرفہٕ آسہٕ میانٮ۪ن کورٮ۪ن ہٕنٛدۍ خیام گنڈنہٕ آمٕتۍ۔ ابن عباس، بیٚیہِ طرفہٕ آسہِ فراتُک آب رٹنہٕ آمُت۔ ابن عباس، بیٚیہِ طرفہٕ وٕچھ، یۄہے امام حسین آس، مگر آرام سان آس نہٕ پکان۔ گویا کمرس آسٮ۪س خم گوٚمُت۔ گویا کوٹھۍ دی دی آسہِ زمین کربلاہس کُن پکان۔ ابن عباس، کۄس سرزمیٖنا؟ یۄہے سرزمیٖن ییٚتٮ۪ن بہٕ وٕنکیٚس لشکر فتح کٔرِتھ چھُس آمُت، کامیاب گٔژھِتھ چھُس آمُت۔ مگر اگر نہٕ غٲفِل گژھن کینٛہہ، میٲنِس حسینس، أمۍ سٕنٛدٮ۪ن اولادن، أمۍ سٕنٛدٮ۪ن باین، سارنٕے ژھٕنن بے دردی سان قتل کٔرِتھ، شہیٖد کٔرِتھ، ییٚتھۍ سرزمیٖنہِ پٮ۪ٹھ آسن ڈولان۔ گویا سورُے ماجرا کوٚر امیر المومنینن بیان۔ ابن عباس نقل کران، امہِ پتہٕ کٔرٕن نظر۔ یُتھُے سورُے ووٚنُن، فرات کِتھ کٔنۍ آسہِ پکان، جناب عباس کِتھ کٔنۍ آسٮ۪م ڈولان، علی اکبر کِتھ کٔنۍ آسٮ۪م ڈولان، میانہِ کورِ کِتھ کٔنۍ آسن اسیٖر گٔمژٕ۔ دپان، امہِ پتہٕ کٔرٕن نظر امام حسینس کُن۔ دوٚپنس، میانہِ حسین، میانہِ حسین، بابا حکم چھا کینٛہہ؟ دوٚپنس، میانہِ حسین، خدا دیٖنے صبر تمہِ دۄہ، خدا دیٖنے صبر تمہِ دۄہ۔ مولا کیازِ چھُس ونان صبر دیٖنے؟ دوٚپنس، ابن عباس، ژےٚ نا چھے نہٕ پَے؟ اے کاش، ژےٚ تہِ آسی أچھو پٮ۪ٹھ پردٕ تھوٚد ووٚتھمُت، ژٕ تہِ وٕچھہکھ تی، یہِ بہٕ مولا چھُس وٕنکیٚس وٕچھان، یہِ بہٕ مظلوٗم پوٚترٕ مول چھُس وٕچھان۔ مولا کیٛاہ حض چھُ وٕچھان؟ دوٚپنس، وٕنکیٚس چھُس بہٕ پوٚترٕ مول آرام سان پکان، وٕنکیٚس چھُم حسین لرِ لوٚر پکان۔ مگر ابن عباس، روزِ عاشورہ آسہِ، 61 ہجری آسہِ، یِہوٚے سرزمیٖن آسہِ، بہٕ وٕچھن پنُن مظلوٗم حسین، یہِ ہا آسٮ۪م ترٛٮ۪ن دۄہن ہُنٛد تریشہِ ہوٚت، بۄچھِ ہوٚت آسہِ۔ مولا کیٛاہ حض آسہِ کران؟ اصحابو آسٮ۪س لر ترٲومٕژ، سٲری آسنس ڈولان، سٲری آسنس ڈولان۔ مولا، شہادتے تُہُنٛد میٖراث۔ ابن عباس، شہادتس ہا لگوس، زُو لگوس، سیٖنہٕ دِموس، مگر کٕژ شہادتا؟ ییٚتٮ۪ن بہٕ پوٚترٕ مول وٕچھِ، میون حسین آسہِ، یہِ آسہِ طواف کران، یہِ آسہِ سعی کران۔ مولا کتہِ پٮ۪ٹھ حض آسہِ سعی کران؟ قتل گاہ پٮ۪ٹھ خیمہٕ گاہ، خیمہٕ گاہ پٮ۪ٹھ قتل گاہ۔ دوٚپنس، ابن عباس، بہٕ ہا چھُس گویا وٕچھان یِہوٚے نینوا روزِ عاشورہ، کِتھ کٔنۍ آسہِ میون مظلوٗم حسین طواف کران، کیازِ بہٕ چھُس نا پانہٕ پوٚترٕ مول، بہٕ ہٮ۪کہٕ پوٚترٕ مٲلۍ سُنٛد دود سمجھِتھ۔ بہٕ ییٚلہِ ترٛاوٕ نظر یتھ کربلاہس، امام حسینس آسہِ ساروی اصحابو لر ترٲومٕژ۔ وٕنکیٚس حسین آرام سان پکان، مگر ابن عباس ییٚلہِ نظر ترٛاوٕ، ییٚلہِ شبیہ پیغمبر علی اکبر میدان نیرس، میدان نیرس، رخصت ہیٚیس، ابن عباس اتے گژھِ صدا، تٔمۍ سُنٛد بدن یی اربن اربا کرنہٕ، پارٕ پارٕ کرنہٕ، گُرِ پٮ۪وان دی خیمہٕ گاہ کُن صدا، علیک منی سلام یا ابتا، اے میانہِ بابہٕ، میٲنۍ سلام ٲسنَے۔ گویا بہٕ مولا چھُس وٕچھان سُہ دۄہ، میون حسین کِتھ کٔنۍ نیرِ۔ آرام سان اوس طواف کران، پننٮ۪ن اصحابن انہِ، مگر ییٚلہِ پوٚترٕ مٲلِس جوان سٕنٛز آواز کنن گژھِ، بینٲیی سورٮ۪س، ابن عباس ہوش روزٮ۪س نہٕ۔ ادٕ کیٛاہ کرِ؟ گاہے آسہِ تھوٚد وۄتھان، گاہے آسہِ پتھر پٮ۪وان۔ پروردگارا، واسطہٕ چھُ امے وقتُک، ییٚلہِ مظلوم کربلا پوترٕ عمار آسہِ ہا کوٹھۍ دی دی زمین کربلاہس پکان۔ پروردگارا، سانن بیمارن بخش شفا، سٲنۍ حاجات تھاو روا، رہبر معظم انقلاب تھاوُن صحیح و سلامت، عالم اسلامس کر فتح و نصرت کامیابی عطا۔ دوٚپنس، ابن عباس کِتھ کٔنۍ آسہِ پکان؟ گویا زانو آسہِ زمین کربلاہس دِوان، ہوش آسٮ۪س نہٕ روٗدمُت، گاہے آسہِ تھوٚد وۄتھان، گاہے آسہِ پتھر پٮ۪وان۔ بہٕ پوترٕ مول گویا آسہٕ نظر کران، بہٕ آسہٕ فریاد دِوان، پروردگارا، ییٖژاہ مظلومی آیا یتھ سرزمین پٮ۪ٹھ؟ میون حسین چھُ آز ڈوکہِ ڈوکہِ پکان۔ ابن عباس گویا امیر المومنین ما مرثی پران۔ بہٕ ییٚلہِ نظر کرٕ، میٲنِس حسینس چھُنا کانٛہہ روٗدمُت یُس أمِس پوترٕ دۄکھس تھر رٹہِ ہا؟ ابن عباس کیٛاہ کرٕ؟ وٕچھِ پوترٕ مٲلِس ساروی لر ترٲومٕژ۔ اکھ نظر کرٕ زمین کربلاہس، امام حسن مجتبیٰ سُنٛد یتیٖم وٕچھن ڈولان۔ اکھ نظر کرٕ کربلاہس، شُرٮ۪تُر معصوم وٕچھن ذبح گوٚمُت۔ اکھ نظر کرٕ اتھ زمینہِ، اتہِ کیٛاہ وٕچھِ ابن عباس؟ جناب زینب سٕنٛدۍ فرزند وٕچھکھ ڈولان۔ ابن عباس، مےٚ آسہِ نا اُمید، مےٚ روٚچھ نا کربلا خٲطرٕ قداوار، مےٚ روٚچھ نا آبدار کربلا خٲطرٕ۔ گویا ژھانڈن آبدار، گویا ژھانڈن قداوار، مگر ییٚلہِ نظر تراو فراتس، بہٕ پوترٕ مول کیٛاہ وٕچھِ؟ ابن عباس ییٚلہِ نظر کرٕ، اتہِ وٕچھس مشک اکہِ طرفہٕ ڈولان، علم اکہِ طرفہٕ ڈولان، قداوار بازو ڈولان۔ بہٕ پوترٕ مول وٕچھِ اکہِ ہر طرفہٕ، گویا زوٗنہٕ تہٕ تارک پیٚمژٕ اتھ زمینس۔ گویا ونہِ پوترٕ مول، پانہٕ ما کتھ جایہِ بیہکھ، لیلہٕ کرکھ، فرات پٮ۪ٹھ بیہکھ، غریب حسن مجتبیٰ سٕنٛدِس فرزندس ودکھٕ، علی اکبر سٕنٛدِس پارٕ پارٕ بدنس بدلکھ۔ پوترٕ مول ونہِ، عزادارو، مےٚ نا آو نہٕ قرار۔ کیازِ آو نہٕ مولا قرار؟ گویا مےٚ وٕچھ أکِس جایہِ سارے زوٗنہٕ تہٕ تارک جمع گٔمٕتۍ، سٲری بدنس لوٗٹھ کران، سٲری خنجر لایان، سٲری لباس لوٗٹھ نِوان، عمامہٕ لوٗٹھ نِوان۔ مےٚ پوترٕ مٲلۍ کوٚر گُمان، پروردگارا، یہِ کُس مظلوٗما ما آمُت رٹنہٕ؟ یِم زِندٕ سٕے لوٗٹھ نِوان، لباس نہٕ تھاوان بدنس۔ عزادارو ییٚلہِ نظر کٔرٕم، یہِ وٕچھُم پنُن غریٖب حسین۔ یہِ وٕچھُم پنُن مظلوٗم حسین ڈولان، سر نیزس آمُت سوار کرنہٕ، بدنس لوٗٹھ کوٚرمُت، لباس لوٗٹھ نیومُت۔ پوترٕ مول ما ووت شاندس پٮ۪ٹھ، صدا ما دیُتُن؟ ییٚلہِ وٕچھُن پنُن غریٖب ڈولان، دوٚپنس، میانہِ تریشہِ ہتہِ مسافر، یِتھے کٔنۍ چھا بادشاہ ڈولان؟ میانہِ غریٖب، ژےٚ اوسُکھ باقین تریش ڈولان، یِتھے کٔنۍ چھا مسافر سٕنٛدۍ پٲٹھۍ ڈولان؟ بیمارن کر شفایہِ کامل عاجل عطا۔ سرحدن چھُ بیمار، خدایا تسٕنٛدِس دٲدِس کر پننہِ دوا خانُک دوا۔ سانٮ۪ن اسلافن سان آے سٲنۍ قبر کر پُرنوٗر۔ رہبر معظم آیت اللہ خامنہ ای حفظہ اللہ، آیت اللہ سیستانی، تِم سٲری دۄنوَے جناب تھاوُکھ مؤید و منصور۔ تہٕ علی مرتضیٰ کامہِ ویداوی۔ وۄنۍ گژھِ پوٚت مےٚ کٲنٛسہِ خٲر کریاو ناو سرن میانیو۔ نرِ تُلۍ امیر المومنین سٕنٛدِ ناوٕ۔ بابا دارِ رات دۄہَس وَتہِ پٮ۪ٹھ حُسین۔ امامتٕکۍ باغبانہٕ یہِ پھُلے رٔٹمٕژ آسہِ کۄچھِ منٛز۔ اتہِ آسہِ نہٕ آواز گژھان کینٛہہ، امام حسین آسہِ نہٕ کلام کران کینٛہہ، علی مرتضیٰ آسہِ نہٕ دِلس لوٚگمُت، مےٚ اولاد روٚٹمُت چھُ سیٖنس سۭتۍ، مےٚ کیٛازِ چھُنہٕ یہِ کانٛہہ کتھ کران؟ شاید ما آسٮ۪س علی مرتضیٰ یِتھ پٲٹھۍ ووٚنمُت، اگر مےٚ تکلیف گژھیو، لیٚلہٕ کٔرۍزیو علی مرتضیٰ سٕنٛدِ ناوٕ۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا شيخ، يا مظلوم، يا غريب۔ پروردگارا، سٲنۍ ادنیٰ تعزیدٲری تھٲوزِ پننِس بارگاہس منٛز قبوٗل۔ خداوندا، سانہِ ماہ نال واتنٲوزِ بر تربت سید الشہداء، بر تربت فاطمہ زہرا۔ خداوندا، اَسہِ کر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کر عطا، زیارت 14 معصومین پاک علیہم السلام کر نصیب، شفاعت محمد و آل محمد کر نصیب۔ پروردگارا، یِمو التماس دعا ووٚنمُت، تِہنٛدۍ نام بنام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا۔ پروردگارا، بحق امام زین العابدین سید الساجدین علیہ السلام، بار الہا، کل مریض بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا، حاضرینن منٛز بیمار بیماردار تِمن بیمارن بخش شفا۔ خداوندا، سانٮ۪ن جسمٲنی روحٲنی دادن کر پننہِ لطفُک دوا۔ خداوندا، بحق حضرت علی اکبر علیہ السلام، بار الہا، سانہِ قومُک جوان نوجوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا، علمُک بہار کرُکھ عطا، ایمانُک بہار کرُکھ عطا، یِم بے روزگار تِمن کر با عزت روزگار عطا۔ پروردگارا، یِمن روزگار چھُتھ عطا کوٚرمُت، تِمن کر وسعت روزی عطا۔ صاحب زراعتن کر زراعتن برکت، صاحب تجارتن کر تجارتن برکت، صاحب مکاسبن کر مکاسبن برکت۔ پروردگارا، بپاس مشکل کشا امیر المومنین علی ابن ابی طالب علیہ السلام، بار الہا، رحمت باران کر عطا، رحمت باران کر عطا، از قحط وبا دِ نجات، از سلب ایمان دِ نجات۔ پروردگارا، امام زمانس کر اذن فرج عطا، معرفت امام زمان کر نصیب، با منتظران امام زمان کرزِ محشور۔ خداوندا، بصدق امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام علماء دین تھاوُکھ صحیح و سلامت۔ خداوندا، روز بروز کرُکھ عزت و آبرو عطا۔ دشمنان اسلام کرُکھ نیست نابود۔ دشمنان اہل بیت کرُکھ نیست نابود۔ تکفیریت کرُن نیست نابود۔ عالم اسلامس کر فتح و نصرت کامیابی عطا۔ انقلاب اسلامی ایرانس کر کامیابی عطا۔ حزب اللہ لبنانس کر کامیابی عطا۔ خداوندا، بباس مظلوم کربلا سید الشہداء علیہ السلام، بار الہا یتھ یتھ جایہِ مسلمان دوستداران اہل بیت چنگِ ظلمس منٛز، خداوندا، از چنگِ ظلم کرُکھ آزاد، بیت المقدس تہِ کرُن آزاد۔ خداوندا، از فتنہ آخر الزمان تھاو در امان، عاقبت بہ ایمان کر عطا۔ خداوندا، سانن اموات گذشتگانن کر مغفرت، سانن علماء اعلامن، مراجع عظامن کر مغفرت، اموات حاضرینن کر مغفرت، تازہ مرحومینن کر مغفرت، آقایان مرحومن کر مغفرت، مرحوم آغا صٲبس کر مغفرت، قبر تِہنٛز کر پر نور، روح کرُکھ مسرور، بحرمت الفاتحہ۔ بسم اللہ۔